دوستو، یہِ ویٖڈیو کَرے مےٚ راتھٕے اَپلوڈ، مگر مےٚ توٚر نہٕ سَمجھی یہِ کِتھ کٔنۍ گوٚو ڈِلیٖٹ۔ بہٕ چھُس تمام بایَن بیٚیہِ گُزٲرِش کران، یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شِیر، مہربٲنی تہٕ مہربٲنی کٔرِتھ، تاکہِ یِمن بیٚنٮ۪ن میلہِ ہا ہیٚلٕپ سانہِ سۭتۍ۔ نٮ۪بر تہِ چھُنہٕ ہٮ۪کان یہِ نیٖرِتھ پانہٕ کینٛہہ۔ کِہیٖنۍ۔ تہٕ تُہۍ چھِو سکوٗل پَران، چھِو؟ أسۍ ٲسۍ سکوٗل پَران، وۄنۍ چھِنہٕ پَران کینٛہہ۔ کیٛازِکہِ اَسہِ حظ چھُ مول بٮ۪مار۔ کٔژ بٲے بارٕنۍ چھِو تُہۍ؟ أسۍ حظ چھِ ژور بیٚنہِ، بوے اَکھ۔ بیٚنہِ ژور، بوے اَکھ۔ اَوا۔ زینان حظ چھُنہٕ اَسہِ کٕہٕنۍ۔ اچھا۔ اَسہِ اوس مولٕے زینان، پَکناوان اوس اَسہِ۔ وۄنۍ حظ چھُنہٕ یہِ تہِ ہٮ۪کان یہِ کٔرِتھ، کِتاب چھِنہٕ کینٛہہ، پٮ۪نسَل وٮ۪نسَل یہِ تہِ چھُنہٕ آسان کِہیٖنۍ۔ کِہیٖنۍ۔ أسۍ حظ پَرہو سکوٗل یِتھ کٔنۍ باقٕے شُرۍ چھِ۔ أسۍ حظ چھِ یِمَن کَران گُزٲرِش، اَسہِ حظ کَرِہَن یِم ہیٚلٕپ۔ یہِ چھِ أسۍ وَنان، تُہۍ کٔرِو اَسہِ مدد، گُزٲرِش چھِ أسۍ کران سارنٕے۔ سارنٕے۔ اَسہِ کٔرِو مدد۔ کٔرِو مدد، تاکہِ أسۍ تہِ پَرہاو۔ یِتھ کٲٹھۍ باقٕے شُرۍ چھِ پَران، تِتھَے کٲٹھۍ پَرہاو أسۍ تہِ۔ بیٚیہِ اَنہٕ ہاو پَلو وَلو اَصٕل پٲٹھۍ، تہٕ اَسہِ چھِنہٕ تِم پونٛسہٕ تہِ کُنہِ۔ أسۍ حظ روزان کۄکَرناگ، نہروٗ پورہ، تانٛترے پورہ منٛز۔ ڈِسٹرکٹ؟ ڈِسٹرکٹ اننت ناگ۔ کیٛاہ پرٛابلِم گٔیو تۄہہِ؟ کوٗتاہ ٹایم گوٚو تۄہہِ بٮ۪مار؟ جِناب، اَسہِ حظ گٔے 6 ؤری حظ گوٚو مےٚ تکلیٖف کمرَس حظ۔ بہٕ حظ اوسُس اَمہِ برونٛٹھ موٚزوٗرۍ دۄہ پَنُن کران۔ بہٕ حظ اوسُس ریٖڈ چلاوان ہانٛگل گُنٛڈ اَڈَس منٛز۔ بِلکُل۔ تٔتھۍ پٮ۪ٹھ حظ اوسُس پَنُن عیال پَکناوان۔ پَتہٕ حظ گوٚو مےٚ صحت خراب، گٔے ڈِسک حظ، کہِ واریاہ مُشکِلات گٔے، کہِ یَتھ پٮ۪ٹھ نہٕ بہٕ عیال پَنُن تہِ چھُس نہٕ ہٮ۪کان برابر پَکنٲیِتھ وۄنۍ کِہیٖنۍ۔ کِہیٖنۍ حظ۔ وۄنۍ چھِ یار دوس کینٛہہ رِشتہٕ دار، یِم کینٛہہ وٕنیُک تام کینٛہہ واریاہ مدد ٲسۍ کران، تہٕ اوسُس بہٕ پَکناوان عیال حظ تٔتھۍ پٮ۪ٹھ۔ بِلکُل۔ وۄنۍ حظ چھُس مےٚ رفتارا موٚزوٗرۍ کرنَس سُم تہِ کِہیٖنۍ۔ کِہیٖنۍ۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان پٔکِتھ تہِ کِہیٖنۍ، تہٕ موٚزوٗرۍ کَتہِ کَرٕ؟ کران اوسُس بہٕ بار بار کوٗشِش پنٛنہِ جایہِ کہِ بہٕ گوٚژھُس کُنہِ طریٖقہٕ گژھُن ٹھیٖک حظ۔ اَہَن حظ۔ اَتھ چھَنہٕ فرقہ گژھان کِہیٖنۍ حظ۔ زٔمیٖن کنال ڈۄڈ کنال زٔمیٖن حظ اوس، سُہ تہِ حظ ژھُن کٕنِتھ مےٚ۔ اَہَن حظ۔ تہٕ سُہ تہِ حظ لوگ مےٚ أتھۍ عیالَس، بیٚیہِ لوگُم پانَس تہِ۔ مےٚ دوٚپ، بہٕ گژھٕ ٹھیٖک، اوسُس دوا کھٮ۪وان، سُہ چھُ ہر کانٛہہ ڈاکٹرَس نِش اوٚن دوا، یعنی کہِ فرقہ گٔے نہٕ کِہیٖنۍ۔ کِہیٖنۍ حظ۔ تُہۍ وٕچھِو وٕنکیٚنَس حظ یَتھ میٛٲنِس عیالَس کُن، مےٚ چھِ کورے یوت، ژور کورِ چھِ مےٚ، کہِ بہٕ گوٚژھُس کُنہِ پٲٹھۍ پَکُن۔ اِنشاء اللہ۔ گُزٲرِش چھُس بہٕ کران پنٛنٮ۪ن برادٔرِیَن کہِ اگر کُنہِ طریٖقہٕ کینٛہہ مدد کَرِ ہن میٛٲنِس عیالَس تہٕ مےٚ پٮ۪ٹھ، زَن کَرِ ہا خۄدایَس۔ بَس حظ۔ آز چھُس یِم اپیٖل کران یِمن گورمنٹس یا یِمن لوٗکن۔ لوٗکن، أمِس چھُنہٕ وٕنکیٚن کانٛہہ سہارٕ۔ یہِ اوس 5-6 ؤری ہٮ۪تھ بیکار۔ یپٲرۍ چھِس نافہم بچہِ، بِلکُل۔ یِم چھِنہٕ کُنہِ کورِ چھِ۔ بِلکُل۔ اگر لڑکہٕ آسہِ ہن تہٕ توتہِ روزِ ہن ننٛگے تہِ۔ اگر یِم پرِ ہن کُنہِ قٕسمُک، سۄ چھَنہٕ یِمن گُنجٲیشا کینٛہہ، یِمن نِش چھَنہٕ کانٛہہ سہوٗلژا تہِ۔ کوٗتاہ ٹایم گوٚو یِمن بٮ۪مار؟ یِمن گٔے تقریٖباً 6 ؤری، 6 ؤری گٔے یِمن، 6 ؤری۔ کوٗتاہ ٹایم حظ گوٚو تُہٕنٛدِس خانٛدارَس بٮ۪مار؟ 6 ؤری گٔے بٮ۪مار۔ 6 ؤری؟ 6 ؤری گٔے۔ اَہَن حظ۔ أسۍ چھِ موجی کران پَکناوان اَصٕل۔ اَہَن حظ۔ تَمہِ پَتہٕ چھِ پَکناوان ہیوٚکُن نا کِہیٖنۍ۔ جمع دار کران سُہ چھُ کُنہِ۔ اچھا۔ پَتہٕ حظ چھِ شُرٮ۪ن تہِ پَکناوان، سُہ چھُ اورٕ اَنان ہمساے تہِ، پَتہٕ حظ چھُ شُر تہِ پَکناوان۔ اچھا۔ ہٮ۪کان چھِنہٕ کٔرِتھ کِہیٖنۍ۔ کِہیٖنۍ۔ أسۍ چھِ خۄدا چھُ اَتھ تہِ مہربٲنی، تُہۍ چھِ مہربٲنی، باقٕے تہٕ تُہۍ چھِ شُرۍ۔ لُکَن کیٛاہ چھِو تُہۍ یَژھان وَنُن؟ گُزٲرِش کیٛاہ چھِ تُہٕنٛز لُکَن تام؟ گُزٲرِش چھِ کہِ یِمن کٔرۍتو کانٛہہ مدد سہارٕ، یِم لڑکی تہِ پرِ ہن، یِم لڑکی تہِ کرِ ہن کانٛہہ گُزارٕ۔ مثلاً، بِلکُل۔ نکھٕ والو صُبحن اَہن ژور بنہِ ہنکھ، یِم پلو پوشاک لاگن، أزیُک وقتہٕ مُطابق چھُنہٕ یِمن کانٛہہ تہِ سہارٕ۔ یِتھ پٲٹھۍ زن وٕنکیٚن آسُن چھُ لڑکِیَن، یا یِتھ پٲٹھۍ زن کِتاب گژھِ آسٕنۍ، یا یِتھ پٲٹھۍ کینٛہہ پڑھاے ہُنٛد حِساب چھُ، پلو پوشاک گژھِ۔ پلو پوشاک، یِم چھِ ؤرِیَنٕے۔ تَمہِ نِش گوٚژھ یِمن مدد بنُن۔ یہِ زَن چھُس بہٕ اپیٖل کران یِمن۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، بہٕ چھُس میٖر لطیف، تُہۍ سٲری ٲسِو زانان۔ آز چھِ أسۍ آمٕتۍ پننہِ ڈِسٹرکٹ نٮ۪بر، ڈِسٹرکٹ بڈگام نٮ۪بر، ڈِسٹرکٹ اننت ناگس اندر۔ ڈِسٹرکٹ اننت ناگس اندر چھِ اکھ جاے کۄکرناگ تانترے پورہ۔ کۄکرناگ تانترے پورہ چھِ أسۍ آز آمٕتۍ حظ، واریاہ دوٗر آمٕتۍ پننہِ ڈِسٹرکٹ نٮ۪بر، کیازِ کہِ حالات ٲس تِژھٕے، کنڈِشن ٲس تِژھٕے۔ بیٚیہِ بوٗز، فونن پٮ۪ٹھ بوٗز اَسہِ، ویٖڈیو کالن پٮ۪ٹھ وٕچھ اَسہِ یِہٕنٛز کنڈِشن۔ یہِ چھُ اکھ مول، ژور کورِ، اکھ نیٚچوٗ۔ أمِس چھِ پانٛژھ بچہِ۔ أمِس چھِ پانس حظ کمرس ڈِسک۔ أمِس چھِ 6 ؤری گٔمٕتۍ زیرِ علاج۔ اَمہِ برونٛہہ چھِ ٲسمٕتۍ یِم موٚزوٗرۍ مَشقت کران، پَنُن عیال ٲسمٕتۍ پَکناوان، پَنُن گرٕ بار اَصٕل پٲٹھۍ بَچَن ٲسمٕتۍ پَرناوان۔ مگر تَتھ برعکس چھِ یِمَن پرٛابلِم گٔمٕژ، ڈِسک گٔے کَمرَس، ییٚمہِ وجہ سۭتۍ یِم ٹوٹلی موٚزوٗرۍ چھِنہٕ ہٮ۪کان پٔتمیو شیٚیو ؤرِیو پٮ۪ٹھ کٔرِتھ کِہیٖنۍ۔ یِہِنٛدۍ بَچہِ چھِ وٕنکیٚس دربٕدر، یِہِنٛدۍ بَچہِ چھِنہٕ سکوٗل ہٮ۪کان گٔژھِتھ کِہیٖنۍ، یِہِنٛدٮ۪ن بَچَن چھِنہٕ وقتی طور، یِمَن چھِ فاقہٕ لَگان۔ یِمَن سۭتۍ کٔر مےٚ کَتھ، یِم چھِ دَپان، اَسہِ حظ چھِ وقتی طور فاقہٕ لَگان۔ یِم چھِ ژور بیٚنہِ سانہِ، لۄکچہِ لۄکچہِ بیٚنہِ، بیٚیہِ چھِ اَکھ یِمَن بیٚنٮ۪ن کوٗنٛژھ اَکھ بوے، ییٚمِس یِم ژور بیٚنہِ چھےٚ پٔتۍ کِنۍ۔ بیٚیہِ چھِ یِمَن وایِف یِہِنٛز۔ بہٕ چھُس تمام بایَن گُزٲرِش کران کہِ أسۍ آیہِ تَمہِ ڈِسٹرک پٮ۪ٹھ یَتھ ڈِسٹرکَس تام۔ یِہُنٛد دِل گوٚو واریاہ خۄش ییٚمہِ ساتہٕ أسۍ یور وٲتۍ، مگر سانہِ یور یِنہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ یِمَن۔ یِہُنٛد دِل گژھِ تیٚلہِ خۄش ییٚلہِ یِمَن تُہُنٛد مدد آسہِ، ییٚلہِ تُہۍ یِمَن مدد کٔرِو، تُہۍ یِہِنٛدِس اٮ۪کاوُنٛٹَس منٛز ڈونیٹ کٔرِو، تیٚلہِ ہٮ۪کَن یِم برٛونٛہہ کُن کینٛہہ کٔرِتھ، تیٚلہِ ہٮ۪کَن یِم کورِ، یِم سانہِ بیٚنہِ پٔرِتھ اَصٕل پٲٹھۍ، لیٚکھِتھ، پَلو پۄشاک، کھٮ۪ن چٮ۪ن اَصٕل پٲٹھۍ ہیٚکہِ یِمَن تیٚلہِ اٮ۪رینٛج گٔژھِتھ، ییٚلہِ یِمَن تُہۍ ہیٚلٕپ کٔرِو۔ عین گُزٲرِش چھِ یِوان تۄہہِ سارنٕے کَرنہٕ، تُہۍ کٔرِو اَتھ اٮ۪کاوُنٛٹَس منٛز ڈونیٹ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یِم چھِ محمد عباس صٲب، یِم ہٮ۪کان پَنُن عیال اَصٕل پٲٹھۍ پَکنٲیِتھ، یِم ہٮ۪کان پانَس علاج کٔرِتھ، یِم ہٮ۪کان پَنٕنٮ۪ن بَچَن سکوٗل فیٖس، باقٕے وردی، قلم کاپی اٮ۪رینٛج کٔرِتھ، یِم ہٮ۪کان بیٚیہِ سکوٗل گٔژھِتھ۔ یِم چھِ سانہِ بیٚنہِ، کیٛازِکہِ وٕنکیٚس چھِ سٲنۍ بَچہِ تہِ چھِ سکوٗلَن اَندَر پَران، تِمَن چھُ وٕنکیٚس 10-10 ساس، 20-20 ساس رۄپیہِ فیٖس أسۍ بَران، مگر یِم چھِ تِم بَچہِ یِمَن نہٕ 5 رۄپیَن، 10 رۄپیَن ہٕنٛز کاپی چھِ، مطلب، بَنان وقتی طور، یِمو چھُ سکوٗل پَرُن ترٛوومُت۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ تمام بایَن گُزٲرِش کَران، کیٛازِکہِ تَمہِ اَنٛدٕ پٮ۪ٹھ یَتھ اَنٛدَس پٮ۪ٹھ یُن، یہِ گژھِ نہٕ ضایع گژھُن کینٛہہ۔ مےٚ چھِ اُمید تُہۍ سٲری کٔرِو اِنشاء اللہ الرحمن مدد یِمَن۔ اللہ تعالیٰ کٔرِو تۄہہِ تہِ دیٖن و دُنیا آباد۔ بیٚیہِ چھِ آز ماہِ مُبارک چَلان، اَمی ماہِ مُبارک اوٚنمو وسیٖلہٕ۔ بہٕ چھُسو تۄہہِ گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کَران، کیٛازِکہِ یہِ چھِ واریاہ کِرٛٹِکَل کَنڈِشَن۔ تۄہہِ چھُسو بہٕ گُزٲرِش کَران، یِمَن کٔرۍزیو مدد، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ آز چھُ اِنشاء اللہ الرحمن، اللہ تعالیٰ چھُ آز 1 رۄپیہِ بدلہٕ 70 رۄپیَن ہٕنٛز موٚزوٗرۍ دِوان۔ اِنشاء اللہ الرحمن، مےٚ چھِ اُمید کہِ تُہۍ سٲری گٔژھِو یَتھ نیکی ہٕنٛز کامہِ منٛز شٲمِل۔ باقٕے دِیِو اِجازت۔ السلام علیکم۔